اوٚتام اوس نوٚٹ، ہُمو مۄکلیو نوٚٹ، وۄنۍ بنیو کوتر باز۔ ہاں، کیٛاہ بنیو أسۍ؟ کٲنٛسہِ ؤلین تُل نہٕ کوتُر اَتھس کٮ۪تھ۔ مُسلمانو کَتہِ چھِ؟ نہ وقت تہِ گژھُن۔ وۄنۍ أسۍ کوتاہ زٕ ترٛاوہو توتہِ، ہے گوٚو کیٛاہ اَسہِ؟ تِم ییٚمِس تِم بوزان، تِم کیٛاہ بوزان چھِ؟ 1500 ؤری گٔے، کٲنٛسہِ نبیَن تُل نہٕ نوٚٹ اَتھس کٮ۪تھ۔ پھُٹنووُن نہٕ کانٛہہ کوتُر، اَتھس کٮ۪تھ اوس نہٕ کوتُر۔ ییٖتیٛاہ ؤلی آے، ییٖتۍ صحابہٕ صٲب آے۔ کم از کم ٲسِو شامَس اَمیُک مُذاکرٕ کران۔ دَپان واریاہ تۄہہِ فالووَر تٔمۍ بَنٲومٕتۍ۔ کیٛاہ کوٚرُکھ یَتھ دیٖنَس؟ کیٛاہ جواب دِمو پَگاہ؟ وۄنۍ تہِ کَرِ ہَن غٲر کَران، یِم چھِ پَنٕنۍ کَران۔ اس گھر کو آگ لگی۔ کوتاہ وَدُن چھُ۔ ممبر آسہِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ییٚتہِ تھر تھر اوس صحابہٕ صٲب کھسان، أسۍ کھسوو تَتھ۔ اللہ تعالیٰ کٔرِن سٲنِس حالَس۔ پَنُن ایٖمان بچٲیِو سون دۄہ۔ مہ دِیِو اَتھ دھوکَن منٛز۔ کوتر ووتر کیٛاہ کَرٕ؟ کوتر۔ حضوٗر چھُنہٕ زانٛہہ زِندگی یورٕ کوتر اَتھَس تہِ تُلمُت۔ صحابہٕ صٲبو تُلۍ نہٕ کٲنٛسہِ۔ ہاں؟ نیٚچوۍ لوینَس مٲلِس۔ لوینَس؟ لوینَس۔ اَدٕ کیٛاہ گژھٮ۪س؟ سُہ چھُنہٕ نیٚچوِس قصوٗر، وہ تو ابو کا قصور ہے۔ کیوں؟ أمِس اوس آمُت قرآن، یا الذین آمنوا قوا انفسکم۔ ییٚلہِ نہٕ کوٚرنَسٕے، تٔمۍ أنِس رۄپیہِ 10، راتھ اوٚنمَس رۄپیہِ لَچھ۔ تہِ ووٚنُس نہٕ، گوٚبرا، یہِ کَتہِ اوٚنُتھ؟ ہے، لاگہٕ، لاگہٕ ژٕ بابا یہِ کوٹ سوٗٹ، ہا، مےٚ، اچھا، اللہ تعالیٰ پھٔدرٲوِنَے، اللہ تعالیٰ۔ منٛزٕ گژھان چھِ 500 دِس کھکھٕر۔ ہُتہِ چھُس دَپان، یہِ پھٔدراوُن کیٛاہ؟ وۄنۍ چھُنہ یَتھ وقت گژھان۔ بُزرگو دوستو، پَنُن ایٖمان بٔچھِو۔ آز چھُ ایٖمانَس سُہ ڈاکہٕ پٮ۪وان، کَتھٕے چھَنہٕ کانٛہہ۔ مہٕ کٔرِو اوکُن دٔچھِنۍ کھووُر نظر۔ سون کِس نہٕ اَکھ کِنارٕ چھُ لا الہ، بیٛاکھ کِنارٕ چھُ محمد، اَمہِ نٮ۪بر مہٕ نیر۔ نظر ترٛاو اسلافن، تِم کِتھ پٲٹھۍ پٔکۍ اَتھ وَتہِ۔ بس، بیٚیہِ چھُنہٕ کِہیٖنۍ، دھوکہٕ دِیہِ کانٛہہ۔ ایٖمانس کٔرِو۔ دُنیا گٔژھِتھ لٔگۍتن چھیٚپہِ، پرواے بٔرۍزِ نہٕ، مگر ایٖمان ترٛٲیزِ۔ یِمن رنٛگہٕ پھنٛدن، یِمن شب رنٛگن کُن ٲسۍزِ نہٕ گژھان۔ کیٛاہ وَنہٕ، اللہ تعالیٰ کٔرِنۍ سون۔ بیٚیہِ چھُ یہِ توبُک رٮ۪تھ۔ کُس رٮ۪تھ؟ ماہِ رجب کیٛاہ چھُ؟ اور ییٚمہِ خٲطرٕ تیٲری کران نبی پاک صٲب، فرماوان ٲسۍ اُمتس، دعا ٲسۍزیو، اللہم بارک لنا فی رجب و شعبان و بلغنا۔ یا اللہ، اَسہِ واتناو تہٕ کوٚتَتھ؟ اَسہِ کٔر یِمن دۄن رٮ۪تن برکت، تاکہِ أسۍ وٕچھو حضرت ماہِ رمضانٕچ کرو أسۍ زیارت۔ یہِ چھُ اَمہِ روٚٹمُت چھُ کوترٕے۔ چھُ لُکن ہاوان کوتر بٲزی۔ سبحان اللہ وبحمدہ، سبحان۔